ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ کٲشِر جمٲژ ہُنٛد سبق ٲسۍ أسۍ پران، تہٕ آز کرو أسۍ تَمِکۍ سوال۔ سوال چھُ، ہی مال تہٕ نٲگۍ راے دٔلیٖل کٔمۍ چھِ گۄڈٕ لیٚچھمٕژ؟ ہی مال تہٕ نٲگۍ راے دٔلیٖل چھِ گۄڈٕ پنڈت رتناگٔرۍ نٲوۍ أکۍ کٲشِرۍ عٲلمن لیٚچھمٕژ۔ تہٕ نٲوۍ کیٛاہ گوٚو؟ تَس اوس ناو پنڈت رتناگر۔ ہی مال تہٕ نٲگۍ راے کم ٲسۍ؟ ہی مال ٲس رازٕ بلدیوٕنۍ کوٗر تہٕ نٲگۍ راے اوس تال پتالُک شہزادٕ۔ بۄمبُر تہٕ لۄلُر کیٛاہ واتہن پانہٕ ؤنۍ؟ بۄمبُر تہٕ لۄلُر ٲسۍ پانہٕ ؤنۍ پِتٕرۍ بارٕنۍ۔ رازٕ سندیمان سٕنٛدۍ زٕ نیٚچی کم ٲسۍ؟ رازٕ سندیمان سٕنٛدۍ زٕ نیٚچی ٲسۍ کامن دیو تہٕ مرہن دیو۔ بیٛاکھ سوال چھُ، کٲشرٮ۪ن رٮ۪تن ہُنٛد ناو لیکھِو۔ گۄڈٕنیُک گوٚو، کٲشرٮ۪ن رٮ۪تن ہٕنٛدۍ ناو چھِ اَسہِ لیکھٕنۍ۔ گۄڈٕنیُک گوٚو ژِتھٕر، گوٚو جنؤری، ویہکھ گوٚو فروری، زیٹھ گوٚو مارٕچ، ہار گوٚو اپریل، شرٛاوُن گوٚو مئی، بٲد رٮ۪تھ گوٚو جوٗن، آشُت گوٚو جُلاے، یُس آز چلان چھُ جُلاے رٮ۪تھ، کارتِک گوٚو اگست، مۄہجوٗر گوٚو ستمبر، پوہ گوٚو اکتوبر، ماگ گوٚو نومبر، پھاگُن گوٚو دسمبر۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھِ اَسہِ بیٛاکھ ییٚتنَس یِم مِثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ یہِ دٔلیٖل چھِ لیٚچھمٕژ کٲشِرۍ عٲلمن۔ یِتھَے کٔنۍ چھُ اَسہِ لیکھُن یہِ، یہِ دٔلیٖل چھِ لیٚچھمٕژ فارسی شاعرن۔ یہِ دٔلیٖل چھِ لیٚچھمٕژ انگریٖزۍ قلمکارن۔ یہِ دٔلیٖل چھِ لیٚچھمٕژ روٗسی سیاحن۔ یہِ دٔلیٖل چھِ لیٚچھمٕژ بنگٲلۍ جادوٗگرن۔ یہِ دٔلیٖل چھِ لیٚچھمٕژ پنجٲبۍ پروگرام سازن۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ اَتھ منٛز یہِ لفظ رلٲوِتھ بنٲیِو صحیح تہٕ معنی دار جملہٕ۔ بۄمبُر، قلم تہٕ ونٛدٕ۔ منٛزباگ چھُ اَتھ لیکھِتھ تہٕ، دوات، رٮ۪تہٕ کول، لۄلُر، چھِ، چھِ، اکھ، لیکھٕنۍ، زٕ، دٔلیٖل، چیٖز تہٕ موسم۔ یِم چھِ اَسہِ پانہٕ ؤنۍ رلاوٕنۍ۔ بۄمبُر تہٕ لۄلُر چھِ اکھ دٔلیٖل۔ اَسہِ پوٚر یہِ پننِس لیسنس منٛز، یُس یہِ بۄمبُر تہٕ لۄلُر چھِ، یہِ چھِ اکھ دٔلیٖل۔ قلم تہٕ دوات چھِ زٕ لیکھن چیٖز، یِمو سۭتۍ أسۍ لیکھان چھِ قلمہِ سۭتۍ، دوٲژ سۭتۍ چھِ اَتھ میٖل دوٲژ منٛز بَران، تہٕ یِم چھِ دۄنوَے لیکھنٕکۍ چیٖز۔ وَندٕ تہٕ رٮ۪تہٕ کول چھِ زٕ موسم۔ آز چھُ رٮ۪تہٕ کول چَلان، ییٚمہِ دۄہ وَندٕ چھُ آسان، ییٚلہِ شیٖن چھُ پٮ۪وان، یِم چھِ زٕ موسم۔ ٹاٹھیو بَچو، تُہۍ کٔرِو یہِ پَنٕنۍ کٲم۔ أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ لیسن۔ اِنشاء اللہ صُبحَس پَرو پَتہٕ أسۍ بیٛاکھ لیسن سٔتمہِ ہِنٛدِ کٲشرُک۔